عربی زبانہِ اندر چھُ زکاتُک معنی، عربیس اندر زکات ونو کتھ، زکاتُک مطلب چھُ عربیس منٛز یِوان بیان کرنہٕ کہِ سُہ چیٖز یتھ چیٖزس گندگی آسہِ لٲرِتھ، سُہ چیٖز یتھ چیٖزس ناپٲکی آسہِ لٲرِتھ، یتھ چیٖزس نجاست آسہِ لٲرِتھ، سُہ نجاست دوٗر کرٕنۍ، سُہ گندگی دوٗر کرٕنۍ اور سُہ ناپٲکی دوٗر کرٕنۍ، تتھ چھُ ونان عربیس منٛز زکات۔ یتھ زکاتس چھُ زکات توے یِوان وننہٕ یا زکاتس چھُ آمُت زکات ناو توے تھاونہٕ کہِ امہِ زکات سۭتۍ چھُ انسان سُنٛد سرمایہِ پاک تہٕ صاف گژھان۔ امہِ زکات سۭتۍ چھُ انسان سُنٛد باقی مال پاک تہٕ صاف بنان۔ گویا کہِ یُس عربیس اندر زکاتُک معنی یہِ چھُ یِوان بیان کرنہٕ کہِ کُنہِ چیٖزس اگر گندگی لٲرِتھ آسہِ، سُہ دوٗر کرٕنۍ، سُہ ناپٲکی دوٗر کرٕنۍ۔ امہِ زکات کہِ معنی سۭتۍ آیہِ اکھ کتھ یہِ سمجھس منٛز مُسلمانو کہِ یتھ مالس، یتھ سرمایس زکات یی نہٕ دِنہٕ کینٛہہ، یتھ مالس زکات یی نہٕ کڑنہٕ کینٛہہ، یتھ مالس زکات یی نہٕ نکھٕ والنہٕ کینٛہہ، امیُک مطلب چھُ، امہِ زکات کہِ معنی سۭتۍ چھُ سمجھس منٛز یِوان کہِ سُہ انسان سُنٛد سرمایہِ چھُ ناپاک، تتھ سرمایس چھُ گندگی لٲرِتھ۔ بظٲہِر چھُنہٕ سُہ ناپٲکی تہٕ سُہ گندگی اَسہِ اَتھِ یِوان، تتھ مالس چھُ آسان نجاست لٲرِتھ۔ گویا کہِ یتھ مالس زکات یی نہٕ دِنہٕ کینٛہہ، ییٚلہِ سُہ ناپاک روٗد، ییٚلہِ سُہ گنٛدٕ روٗد، اور یہِ گنٛدٕ روزُن، یہِ چھُ زکات کہِ معنی سۭتۍ اَسہِ سمجھس منٛز یِوان۔ زکاتُک معنی گوٚو پاک کرُن۔ ییٚلہِ سون مال گنٛدٕ روٗد، یہِ روٗد ناپاک، اور پتہٕ یِہوٚے ناپاک مال پننِس عیالس پٮ۪ٹھ خرٕچ کرُن، امے ناپاک مالہٕ سۭتۍ پننِس عیالس پرورش کرٕنۍ، امے گنٛدٕ مالہٕ سۭتۍ پنُن عیال پالُن، تو یہِ چھُ اکھ بڑٕ سنگیٖنی ہُنٛد معاملہٕ۔